السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یہِ چھِو تُہۍ بخوٗبی پٲٹھۍ زانان، یتھ معاشرس منٛز کوتاہ زِنا گژھان، چاہے سُہ گام ٲسِن، چاہے سُہ شہر ٲسِن۔ اتھ زِناہس منٛز چھِ بیٛاکھ یار دِوان مدد ہُمِس زِنا کرنس منٛز۔ اکھ وٮ۪س دِوان بڑاو ہُمِس وٮ۪سہِ زِناہس منٛز مدد کران۔ اکھ مول نہٕ ہٮ۪کان پننِس اولادس کنٹرولٕے کٔرِتھ، یہِ زِنا ما کر کینٛہہ، یہِ ہسا چھُ کٲفی گُناہ، کانٛہہ کنٹرولٕے چھُس نہٕ گژھان۔ اکھ مول یِنہٕ اولادس بہرٲنی آز وننس یتھ سماجس منٛز، یہِ گُناہ ما کر کینٛہہ۔ اکھ موج یِنہٕ پننہِ کورِ پٮ۪ٹھ کنٹرولٕے گژھان، کیونکہ یہِ گُناہ ما کر کینٛہہ۔ کنٹرول کتھ چیٖزس گژھِ، ییٚلہِ نہٕ ژےٚ سُہ أمِس پرورش چھے کٔرمٕژ، ییٚمۍ مٲلۍ پرورش چھِ پننِس اولادس کٔرمٕژ، امے سببہٕ چھِ یہِ بنان بے حیا امہِ طریٖقُک۔ وۄنۍ وٕچھو أسۍ، اکھ شخص اکھ آو نبی کائنات صلی اللہ علیہ وسلم نِش۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو اجازت، بہٕ کرٕ زِنا فلٲنۍ کورِ سۭتۍ، فلٲنۍ زَنہِ سۭتۍ کرٕ بہٕ زِنا۔ نبی کائنات صلی اللہ علیہ وسلمن فرمونس، یوٗرۍ وَل۔ یہِ شخص آو نبی کائنات صلی اللہ علیہ وسلم برونٛہہ کنہِ۔ نبی کائنات صلی اللہ علیہ وسلم فرمونس، بیٚہہ سا پتھر۔ یہِ شخص بیوٗٹھ پتھر۔ نبی کائنات صلی اللہ علیہ وسلمن فرمونس، کیٛاہ ژٕ کرکھا فلٲنۍ زَنہِ سۭتۍ غلط؟ یہِ چھُ کران انکار، ہاں، بہٕ کرا غلط، مگر مےٚ حض گوٚژھ اجازت یا رسول اللہ صلی اللہ علیہ وسلم۔ کیونکہ أمِس بنے سرٹیفکیٹ یہِ، أمِس مارہن لُکھ، ژےٚ کوٚرُتھ فلٲنۍ زَنہِ سۭتۍ غلط، مگر یہِ ہایے یورٕ سرٹیفکیٹ، مےٚ ہسا ووٚن نبی کائنات صلی اللہ علیہ وسلم۔ مگر نبی کائنات صلی اللہ علیہ وسلم کیٛاہ جواب دیُتنس؟ نبی تاجدار صلی اللہ علیہ وسلمن فرمونس، اے شخص، ژٕ چھُکھ ژھانڈان فلٲنۍ زَنہِ ہٕنٛدِس بارس منٛز اجازت، بہٕ کرٕ ہا أمِس سۭتۍ زِنا۔ گۄڈٕ دِ مےٚ ژٕ دۄن کتھن جواب۔ أمۍ شخصن ووٚنُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو اور بہٕ دِمہٕ جواب۔ ووٚنُس، امہِ نسبت اگر چانہِ ماجہِ سۭتۍ کانٛہہ زِنا کرِ، کیٛاہ ژٕ کرکھا برداشت؟ یہِ گوٚو ٹۄنٮ۪ن پٮ۪ٹھ کھڑا۔ ووٚنُس، یا رسول اللہ صلی اللہ علیہ وسلم، نہ، بہٕ کرٕ نہٕ برداشت کینٛہہ، مےٚ مانہِ یہِ ضمیٖر کینٛہہ۔ نبی کائنات صلی اللہ علیہ وسلمن فرمونس، اگر کانٛہہ شخص کرِ چانہِ بیٚنہِ سۭتۍ ناجٲیز، کیٛاہ ژےٚ گژھیا برداشت؟ ووٚنُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض گژھِ نہٕ، یہِ تہِ گژھِ نہٕ مےٚ برداشت کینٛہہ، بہٕ نہ حض گژھِ نہٕ ٹوٹل برداشت کینٛہہ۔ نبی کائنات صلی اللہ علیہ وسلمن فرمونس، امے طریقہٕ آسہِ سُہ تہِ کٲنٛسہِ ہٕنٛز کوٗر، سُہ تہِ آسہِ کٲنٛسہِ ہٕنٛز بیٚنہِ، تٔمِس تہِ گژھِ نہٕ برداشت کینٛہہ۔ اور سُہ شخص کیٛاہ کرِ ژےٚ پٮ۪ٹھ؟ ییٚمہِ آیہِ چانہِ ماجہِ سۭتۍ، ییٚمہِ آیہِ چانہِ بیٚنہِ سۭتۍ کانٛہہ زِنا کرِ، ژےٚ گژھِ نہٕ یہِ چیٖز برداشت کینٛہہ۔ اِتھے پٲٹھۍ گژھِ نہٕ تٔمۍ سٕنٛدِس مٲلِس ماجہِ یا تٔمۍ سٕنٛدِس بٲیِس تہِ گژھِ نہٕ برداشت۔ اور أمۍ جُکو پنُن کل۔ نبی کائنات صلی اللہ علیہ وسلم تھوو أمِس پنُن دستِ مبارک أمۍ سٕنٛدِس کلس پٮ۪ٹھ اور بس کوٚرُکھ دعا، اے رب کائنات، یُس أمِس یہِ غلط سونٛچ، یُس أمِس گُناہ یُس سونٛچان اوس، یُس یہِ گُناہ یژھان اوس کرُن، اگر أمِس اتھ منٛز غلطی چھِ، اے ربا، أمِس دِ معٲفی۔ اور یُس أمۍ سُنٛد دِل چھُ، یہِ بناوُن صاف تہٕ پاک۔ أمۍ سٕنٛدِس دِلس کر پننی حفاظت، أمۍ سٕنٛدِس چشمن کر پننی حفاظت۔ اور فرماوان، یہِ شخص گوٚو کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض گوٚو دِل صاف تہٕ پاک، ووٚنُس، "کِتھ پٲٹھۍ؟" ووٚنُس، "ییٚمہِ آیہِ بہٕ اورٕ آوَس، بہٕ نہ حظ گژھٕ نہٕ ییٚمہِ دربارٕ منٛز نیرُن تَمہِ آیہِ وۄنۍ کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ أزکہِ بعد بہٕ نہ حظ وٕچھنہٕ کٲنٛسہِ بُرٕ نظرِ کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم۔" یِہوٚے نصیحت چھِ اَسہِ، کیونکہ ییٚلہِ أسۍ وٕچھو کٲنٛسہِ بیٚنہِ بُرٕ نظرِ، کٲنٛسہِ ماجہِ بُرٕ نظرِ، سانہِ بیٚنٮ۪ن تہِ وٕچھن، نوجوانن ہٕنٛز بیٚنٮ۪ن تہِ وٕچھن، کیونکہ نوجوانن خٲطرٕ چھِ نصیحت اکھ، کیونکہ مےٚ چھِ تِم واقعات گٔمٕتۍ مدِ نظر، یِمن شُرۍ چھِ، یِمن اولاد چھِ، تِم چھِ وٕنکیٚنس بُرٕ، تِم تہِ چھِ وٕنکیٚنس زِناہس منٛز مُبتلا گٔمٕتۍ۔ یِمن وٕنکیٚنس اولادن اولاد چھِ، تِم تہِ چھِ وٕنکیٚنس زِناہس منٛز مُبتلا۔ اور سٲنۍ نوجوان تِمنٕے کران السلام علیکم، یِم زِناہس منٛز گژھان۔ أمِس آسان مٲلِس ماجہِ ریسپیکٹ کرُن، أمِس آسان پننِس امامس ریسپیکٹ کرُن، امہِ باوجوٗد یِمن ریسپیکٹ کران، زِنا وٲلِس کران السلام علیکم، کیونکہ یہِ چھُنہ زِنا کرن وول، یہِ چھُنہ بدماش نفر۔ عزت دارس کرنہٕ وتہِ عزت کینٛہہ، بلکہِ زِنا کورس کرنہٕ عزت۔ یُس راتھ دۄہ آسہِ فون کالنگ پٮ۪ٹھ آسان زِنا آسہِ کران، فون کالنگ پٮ۪ٹھ آسہِ زِنا کران، تٔمِس کرن نوجوان عزت، مگر ییٚمِس عزت کرُن آسہِ تس کرن کہِ یہِ چھُ ٲخر زمانہٕ چلان۔ یُس عزتس لایق آسہِ تس کرن نہٕ عزت، یُس عزتس لایق آسہِ نہٕ کینٛہہ اور تسٕے کرن عزت۔ یتھ ویڈیو کلپہِ منٛز آسیو تۄہہِ واریاہ فکرِ توٚرمُت اور باقین تام تہِ کٔرِو شیئر۔ السلام علیکم۔